بچو، السلام علیکم۔ آز کرو أسۍ گرٛیمر اردوَس، کلاس سِکِستھ۔ بچو، آپ جانتے ہیں کہ گنتی کے لحاظ سے اسم کی دو قسمیں ہیں، واحد اور جمع۔ واحد وہ اسم ہے جو ایک شخص یا ایک جگہ یا ایک چیز کا نام ہو۔ دَپان واحد ہسا گوٚو سُہ الگ، سِنٛگیوٗلَر تہٕ پٕلوٗرَل چھِ وَنان اَتھ۔ سِنٛگیوٗلَر چھِ وَنان واحدَس تہٕ پٕلوٗرَل چھِ وَنان جمعَس۔ دَپان یُس أکِس شخصہٕ یا اَکہِ جایہِ ہُنٛد یا اَکہِ چیٖزُک نام ہیٚیہِ، ناو آسہِ، تَتھ چھِ وَنان واحد۔ گوٚو مطلب اَکُے ییٚلہِ آسہِ، اُستاد، مُلُک، طلبہ وغیرہ۔ جمع وہ اسم ہے جو ایک سے زیادہ تعداد کو ظاہر کرے۔ جمع ہسا چھُ سُہ اسم یُس اَکہِ کھۄتہٕ زیادٕ، اَکہِ زیادٕ کھۄتہٕ تعداد ظٲہِر گژھِ۔ مثلاً، ہیٚرِ چھُ اَسہِ اُستاد ہٲوِتھ، چھُ اَکُے ہٲوِتھ، اَتھ چھُ اَسہِ جمع بناوُن۔ گوٚو اساتذہ، گٔے واریاہ اُستاد۔ مُلُک، مُلُک چھُ اَکھ، ممالک گٔے واریاہ۔ طلبہ چھِ اَکھ، طالبات گٔے واریاہ، گٔے بَچہِ وغیرہ۔ واحد تہٕ جمع چھَس پَتہٕ بۄنہٕ کَنہِ۔ آیت، اخبار، اخبارات، آیت، آیات، اثر، اثرات، آفت، آفات، باغ، باغات، خیال، خیالات، حال، حالات، سوال، سوالات۔ یِم دِتۍ مےٚ کینٛہہ واحد جمع ہٲوۍ مےٚ بۄنہٕ کَنہِ، تہٕ اصلی کَرو أسۍ صُبحَس بیٚیہِ ہنا اَتھ أڑۍ۔ آز دیُتمو مےٚ تھوڑا ہِنٛٹ، واحد کیٛاہ گوٚو تہٕ جمع کیٛاہ گوٚو۔ باقٕے وسلام۔